مدح شعر یزدان۔ سُہ نفسِ رسول ذیشان مدح خوانو خدا تس۔ صل على محمد وآل محمد. سُہ نفسِ رسول ذیشان، مدح خوانو خدا تس۔ صل على محمد. چھِ لیکھان بوٚڑ کوتاہ خدایس عزیز محمد۔ خدایس بوٚڑ کوتاہ، خدایس عزیز۔ امامتُک سُمبلو امام۔ بوٚڑ کوتاہ خدایس عزیز۔ امامتُک سُمبلو امام۔ اللہ، شفیع چھُ یِہوٚے سرور کائنات، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ خدایا، سانٮ۪ن مشکلن کٔرۍ زِ آسان۔ آمین۔ دادٮ۪ن کٔرۍ زِ دوا۔ آمین۔ مرضن کٔرۍ زِ شفا۔ آمین۔ واریاہو بیمار دارو چھُ خدایا، شفیع مےٚ یِہوٚے رحمت للعالمین۔ اگر یتھ مجلس منٛز کانٛہہ بیمار، اسہِ تہِ چھُ بیمار، گرٕ گرٕ چھِ بیمار ہسپتالن منٛز۔ خدایا، شفیع مےٚ یِہوٚے ٹوٹھ نبی۔ تمام بیمارن بخش شفا۔ آمین۔ پننہِ دوا خانُک کٔرۍ زٮ۪کھ دوا۔ آمین۔ امام حسین دوا خانُک کٔرۍ زٮ۪کھ دوا۔ آمین۔ مکمل صحت کامل کٔرۍ زٮ۪کھ عطا۔ آمین۔ سٲری کٔرِو اتھ نٮ۪بر۔ چھِ لیکھان بیٚیہِ آسہِ ممبر وزارت، آسٮ۪س بِہِتھ تٔتی۔ علی حل مشکلو علی۔ بیٚیہِ آسہِ ممبر وزارت، آسٮ۪س بِہِتھ تٔتی۔ سانٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ بیٚیہِ آسہِ، سٲری ؤنِو، ممبر وزارت آسٮ۪س بِہِتھ تٔتی۔ چھِ لیکھان بیٚیہِ آسہِ ممبر وزارت، آسٮ۪س بِہِتھ تٔتی۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم حکم دِیَس، دوٚپُس، ژٕ چھُکھ قسیم الجنت، ژٕ چھُکھ مےٚ مٲلِک تھوٚومُت، یہِ ژٕ وَنکھ، یہِ ژٕ کَرکھ۔ چھِ لیکھان نٲری نارس جنتس جنتی۔ آسہِ قٲبِلو یُس آسہِ۔ یُس یادس منٛز سمیومُت چھُ، خدایا، سٕنٛز قبر کٔرۍ زِ پُرنوٗر۔ آمین۔ نٲری نارس، جنتی جنتس یُس آسہِ یتھ، یعنی ہر أکِس یی وٕچھنہٕ۔ اتھ دروازس پٮ۪ٹھ آسہِ جناب جبرائیل، أکسٕے أکسٕے آسہِ نشاندہی کران۔ یِتھ پٲٹھۍ زن ہر أکِس مرثی نگارن تہٕ ہر أکِس تٲریٖخس منٛز یِتھے پٲٹھۍ وننہٕ چھُ آمُت، ییٚمِس پٔزۍ پٲٹھۍ ذِکرِ جناب امیر المومنین بیٚیہِ پٔزۍ پٲٹھۍ یتھ زِندٕ دِل، حقیٖقتاً پٔزۍ پٲٹھۍ یتھ کائناتس منٛز آسن یہِ دِل پٔزۍ پٲٹھۍ زِندٕ تھوٚومُت، نہ کہِ مۄردٕ، نہ کہِ ٲسہٕ سۭتۍ وننہٕ سۭتۍ، نہ کہِ فِکرِ سۭتۍ وننہٕ سۭتۍ، نہ کہِ سونٛچنہٕ سۭتۍ، ییٚمہِ پٔزۍ پٲٹھۍ پنُن یہِ دِل پٔزۍ پٲٹھۍ روشن آسہِ تھوٚومُت یتھ کائناتس منٛز، امہِ انہِ گٔٹہِ منٛز آسن نٮ۪بر کوٚڑمُت، امہِ دٕہ منٛز آسن نٮ۪بر کوٚڑمُت، امہِ بدکٲری منٛز، امہِ بد عملہِ منٛز، امہِ بد کردٲری منٛز آسن یہِ دِل نٮ۪بر کوٚڑمُت، تٔمۍ سٕنٛدسٕے دِلس منٛز یی لبنہٕ پٔزۍ پٲٹھۍ جناب امیر المومنین سُنٛد محبت۔ اللهم صل على محمد۔ یِم زن عام انسان تہِ ہیٚکہِ ؤنِتھ، یِم زن گۄناہ گار چھِ، عصیان چھِ کران، تِم تہِ چھِ تھاوان حضرت امیر المومنین علی ابن ابی طالب سُنٛد محبت۔ لہذا پٔزۍ پٲٹھۍ ییٚلہِ پہچان یی کرنہٕ، حقیٖقتاً نظر یی کرنہٕ، یہِ پرزناونہٕ یی، یی تٔتھۍ دِلس منٛز، یُس دِل انہِ گٔٹہِ منٛز نٮ۪بر آسہِ۔ لہذا یُس دِل ییٖتِس کالس انہِ گٔٹِس منٛز روزِ، سُہ ییٖژاہ تہِ عبادت کرِ، سُہ یوٗتاہ تہِ ذِکر کرِ، تتھ عبادتس چھُنہٕ تٔمِس حقیٖقتاً اجر میلان۔ کیازِ کہِ یورٕ چھُ یہِ گۄناہ تہِ روزان کران، یورٕ چھُ یہِ بدکٲری تہِ روزان۔ لہذا اتھ چھَنہٕ یوٚتام نہٕ پٔزۍ پٲٹھۍ حقیٖقتاً یہِ چھلنہٕ یی أمِس پنُن پان، یہِ گژھِ پٔزۍ پٲٹھۍ لبنہٕ یُن، یہِ چھُ نہ، یہِ چھُ مانن وول جناب حضرت امیر المومنین۔ کیازِ أمۍ سٕنٛدِ زیٚوِ پٲٹھۍ چھُ پٔزۍ پٲٹھۍ، أمۍ چھُ پٔزۍ پٲٹھۍ حقیٖقتاً زِندٕ دِل کلمہ جناب رسول خدا صلی اللہ علیہ وسلم کوٚرمُت۔ سُہ گژھِ تیٚلی پہچان، سُہ یی تیٚلی لبنہٕ، سُہ یی تیٚلی پٔزۍ پٲٹھۍ أکِس اِنسانَس اَتھِ، ییٚلہِ اِنسان پَنُن پان اَتھ لایق بَناوِ۔ لہذا ہر أکِس یی نہٕ یہِ نِشاندہی کرنہٕ، اَتھ منٛز آسَن لَچھِ بٔدۍ کَرور بٔدۍ یِتھی، یِمو زَن پٔزۍ پٲٹھۍ دِلَس منٛز محبت آسہِ تھوٚومُت ذِکرِ حضرت امیٖرل، لہذا تِم تہِ یِن تُلنہٕ، تِمَن تہِ یی وَننہٕ، ؤلِو ییٚمہِ وَتہِ نہ۔ توے چھُ صاحبِ کتاب ونان، نٲری نارس جنتی جنتس یُس آسہِ یتھ قٲبِل، ییٚمہِ پنُن پان اتھ قٲبِل آسہِ بنوومُت۔ أمۍ سٕے یاد جناب زہرا کٔرنو تُہۍ قبوٗل۔ حضرت زہرا کٔرنو قبوٗل یا رب۔ سمیمٕتۍ چھِو، یِمن چھِ یاد۔ کیازِ ایام تہِ چھِ تِمے، یِمن 75 دۄہن یا 90 دۄہن ییٚلہِ تٲریٖخس سوال کرو أسۍ، حال کیٛاہ اوس جناب حضرت فاطمہ زہرا سلام اللہ علیہا۔ یِم چھِ تِمے 90 دۄہ، تِمے 75 دۄہ، یِمن 75 دۄہن جناب زہرا بُڈے۔ کیازِ 18 وُہُر جوان چھُنہٕ بُزرگی ہٕنٛدِس حالتس منٛز لبنہٕ یِوان کینٛہہ۔ 18 وُہُر کوٗر چھنہٕ یِوان بُزرگی ہٕنٛدِس حالتس منٛز لبنہٕ یِوان۔ مگر جناب زہرا بٕڈرٲو ییٖژاہ، ییٖژاہ باعمل برکت۔ کیازِ ییٚلہِ تٲریٖخس منٛز پران چھِ، اِنسان سٕنٛز فِکر چھےٚ راوان، جناب زہرا کوتاہ چھُ ووٚدمُت۔ صرف یہِ اکھ تٲریٖخ وَنہٕ تُہٕنٛدِس خٲطرس منٛز۔ اَمہِ باپتھ اکھ اوٚش قطرہ نیرِ، صرف اکھ اوٚش قطرہ ترٛٲیِو حضرت زہرا۔ تٲجِر اکھ اوس یِوان مدیٖنہٕ، یہِ اوس کارٕبار خٲطرٕ یِوان۔ مےٚ کُن دیٖزیو تُہۍ۔ یہِ اوس کارٕبار خٲطرٕ یِوان، یہِ اوس تجارت کران۔ اَتھ دورس منٛز ییٚلہِ یہِ مدیٖنہٕ ووت، یَتھ دورس منٛز وفات کوٚر جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اَکہِ دۄہ ووت یہِ تٲجِر، أمۍ وُچھ مدیٖنُک سورُے بازر بنٛد۔ یہِ بازر وُچھُن بنٛد، أمۍ کوٚر أکسٕے أکسٕے سوال، یہِ بازر کیٛازِ چھُ آز بنٛد؟ کیٛاہ وجہ چھُ؟ مےٚ نَے یہِ زانٛہہ چھُ وُچھمُت بنٛد، آز کیٛازِ چھُ بنٛد؟ اکھ شخصا سمکھیوس اتٮ۪تھ، دوٚپنس، "ژےٚ چھُے نا معلوٗم کوٚرمُت، ژےٚ چھُے نا بوٗزمُت، ییٚمہِ دُنیا چھِ رحلت کٔرمٕژ جناب رسول خدا صلی اللہ علیہ وسلم۔ حضرت دارا، پٔزۍ پٲٹھۍ اگر زِندٕ دِل چھُ، کٲفی چھُ، کٲفی چھُ۔ یقیناً ودنایہِ۔ دوٚپنَس، پیغمبرن عالمُک وفات چھُ کوٚرمُت، وۄنۍ کیٛازِ چھُ بہٕ حضر بنٛد؟ أمۍ شخصن دوٚپُس، دوٚپنَس، ینہٕ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚمہِ دُنیا رحلت کٔر، ییٚمہِ بازرٕ کِنۍ چھےٚ پرٛٮ۪تھ دۄہ یِوان جناب زہرا۔ دوٚپنَس، گژھان کوٚت؟ دوٚپنَس، سۄ چھِ یپٲرۍ گژھان پننِس بابس ودنہِ۔ سۄ چھِ قبرِ پٮ۪ٹھ پننِس بابس گژھان، سۄ چھِ تٔتی آسان ودان۔ اَسہِ چھُ اَوَے تھوٚومُت بازر بنٛد، کیٛازِ أسۍ چھِنہٕ بہران وٕچھنَس تٔمِس کُن، کیٛازِ اَسہِ چھَنہٕ آز تام وٕچھمٕژ جناب زہرا سُنٛد قدری جناب زہرا۔ یہِ شخص ووٚتھُس، دوٚپنَس، مےٚ تہِ گوٚو واریاہ وقتا یِوان مٔتۍ، مےٚ تہِ چھُ واریاہ تمنا کوٚرمُت پانَس سۭتۍ، بہٕ وٕچھِ ہن جناب حضرت فاطمہ زہرا۔ وۄنۍ آوُس بہٕ بیٚیہِ آز، خۄدایَن بوٗز یہِ میون، شاید ما کَرٕ بہٕ دیٖدار جناب حضرت فاطمہ زہرا۔ دوٚپنَس، بہٕ تہِ وٕچھن جناب زہرا، مےٚ کَرَکھ نا کانٛہہ نِشاندِہی؟ أمۍ ووٚنُس، دوٚپنَس، گۄڈٕنِچ نِشاندِہی چھےٚ یِتھ پٲٹھۍ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یَپٲرۍ چھِ واریاہ خواتیٖن یِوان، یَپٲرۍ چھِ واریاہ خواتیٖن یِوان۔ دوٚپنَس، سۄ چھے صرف 18 ؤرِش جناب زہرا۔ دوٚپنَس، دوٚیِم پہچان کیٛاہ چھِ؟ دوٚپنَس، دوٚیِم نِشاندِہی چھے یہِ، تٔمِس چھِ زٕ گبر سۭتۍ آسان، اَکھ دٔچھِنۍ، بیٛاکھ کھووُر۔ یہِ شخص درٛاو۔ یہِ تٲجِر چھُ دۄہَس پرٛاران أتھۍ بازرَس منٛز۔ مےٚ چھُ دِلی جناب۔ یہِ چھُ دۄہَس أتھی اَتھ بازرَس منٛز اِنتظار۔ یُتھُے آفتاب لوٗس، یہِ گوٚو أمِس شخصَس نِش۔ دوٚپنَس، ژےٚ مےٚ نِشاندِہی کٔرٕتھ، ژےٚ دوٚپُتھ جناب زہرا چھِ ییٚمہِ بازرٕ مٔنٛزۍ یِوان، مےٚ نَے وٕچھی نہٕ۔ دوٚپنَس، مےٚ نَے گٔے نہٕ نظری۔ دوٚپنَس، ژےٚ وٕچھَن نا کٕہٕنۍ خواتیٖن؟ دوٚپنَس، مےٚ وٕچھ واریاہ، واریاہ مستوٗرات یِوان، مگر اَکھ مستوٗراتا وٕچھ مےٚ، تٔمِس وٕچھ مےٚ زٕ گبر سۭتۍ، اَکھ اوسُس دٔچھُن، بیٛاکھ اوسُس کھووُر۔ دوٚپنَس، تٔمِس منٛز آیہِ نا ژےٚ لبنہٕ، سۄ ٲس نا جناب زہرا؟ دوٚپنَس، نہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژےٚ ووٚنُتھ نا سۄ چھے 18 ؤرِش۔ دوٚپنَس، ژےٚ کٔرٕتھ مےٚ نِشاندِہی، سۄ چھے 18 ؤرِش۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، تٔمِس ہے آسہٕ اوس اَتھَس کٮ۪تھ، سۄ ٲس ڈوٚنۍ ڈوٚنۍ پَکان۔ دوٚپنَس، زٕ گبر ٲسۍ تہٕ سۭتۍ۔ دوٚپنَس، آ۔ دوٚپنَس، سۄے چھے جناب زہرا۔ اے تٲجِر، سۄے ٲس یہِ حضرت زہرا۔ دوٚپنَس، ژےٚ ووٚنُتھ سۄ چھِ 18 ؤرِشی۔ سۄ کیٛازِ بٕڈیمٕژ؟ سۄ کیٛازِ ڈوٚنۍ ڈوٚنۍ پَکان؟ اے، بہٕ دوٚپمو، وۄنۍ سُہ وَتھ پَکنَس۔ اے، میون گرٕ وارُن۔ سۄ وَدان مرگن بُڈرٲو سَے۔ میانہِ رفیٖق مالیو۔ وۄنۍ پانس نِش نِتم کوٗر۔ آے مےٚ ووٚن کورٮ۪ن چھا مٔشراوان بابو۔ چھکھ بَرِ مولا، ژےٚ پتہٕ زندگی وبال گٔیَم۔ چھا مٔشراوان معبوٗد۔ زندگی وبال گٔیم پوٗرٕ۔ ڈاین رٮ۪تن للوانٕے سۄ دود للوان۔ مدار مدار دَرِ کٔڑِو سٲری نٮ۪بر۔ ییٚمہِ جہانو سۄ گٔیے۔ ودان ودان سٲری کٔرِو نا لیلہٕ ییٚمہِ جہانو سۄ گٔیے۔ ودان ودانو سۄ گٔے ییٚمہِ جہانو۔ دپان گوٚو ییٚلہِ گوشہِ کُلثومس زینبس۔ أکِس أکِس بدل ؤلِس کران، دٮ۪دِ پیٚیہِ مرنٕکۍ زۄلہٕ، دٮ۪دِ پیٚیہِ۔ اے کورِ والیو، گوٚو ییٚلہِ گوشہِ کُلثومس زینبس۔ شاد پٮ۪ٹھ چھےٚ لیل کران اولیاء مکرم جناب زینب۔ مگر ووٚن کیٛاہ حضرت زینب؟ دوٚپہس دیدیا، ژٕ گٔیکھ پانہٕ سۄرگس بے کس ٲسِتھ۔ مجلس منٛز دردِ دِلُک کس ونو پنُن۔ آمین۔ جوٲنی لٔگۍ مےٚ وَتھِ وَتھِ۔ ہے، ژٕ گٔیَکھ پانہٕ سۄرگَس، أسۍ گٔے بے کس، ییٚلہِ وقتِ اعتبار۔ أسۍ وَنو پَنُن۔ کس ونو پنُن۔ بلاے لگے، بلاے لگے۔ شانٛد پٮ۪ٹھ ییٚلہِ آو جناب امیر المومنین حضرت فاطمہ زہرا، یِمن جوانن ووٚن، یِمن ودنے روٗد۔ جناب زہراہس وُچھُن اوٚش جٲری۔ یہِ وُچھُن زار زار ودان۔ مولا ووٚتھُس، فاطمہ، یہِ چھُ دُنیا بے وفا۔ باب گوٚوُے نا ییٚمہِ دُنیا۔ ژٕ کیٛازِ چھَکھ یوٗت بٔڑۍ بٔڑۍ ودان؟ ژٕ کیٛازِ چھَکھ یوٗت زار زار ودان؟ وقتس أکِس ووٚن نہٕ جناب زہراہن کِہیٖنۍ۔ ییٚلہِ بیٚیہِ ووٚنُس مولا، زہرا، یہِ چھُ دُنیا بے وفا، ژٕ کیٛازِ چھَکھ ودان؟ جناب زہرا ووٚتھُس، مولا، مےٚ چھےٚ چٲنی درٛے، اگر اَوٕ کِنۍ چھَس ودان، مےٚ چھُ یہِ دُنیا ترٛاوُن۔ دوٚپنَس، تیٚلہِ کیٛازِ چھَکھ یوٗت اوٚش وہاوان؟ دوٚپنَس، بہٕ مَرَے نا میٛانہِ گَرو۔ بیٚیہِ راز کرنے گرو۔ چٲنی فِکر روزن میانہِ گرو۔ بس اکھ اوٚش قطرہ، اکھ اوٚش قطرہ۔ ہسا شُرٮ۪ن ہٕنٛز فِکر روزن گرو۔ ییٚلہِ ویرِ لرِ لرِ پھیرے میانہِ گرو۔ وصیت کرِ مولاہس، کۭژاہ وصیت تُہۍ چھِو سٲری زانان، مگر یِمو منٛز کٔر مخصوٗص وصیت حضرت فاطمہ زہرا۔ مولا، آ، ییٚمہِ سا امام حسین میانہِ قبرِ پٮ۪ٹھ وتی، میانہِ امیٖر گرو۔ زینب میانہِ قبرِ پٮ۪ٹھ نیرِ میانہِ گرو۔ آز سون دۄہ وقت۔ دپان شاہن سرٛان دیُتنس، شاہن سرٛان دیُتنس، وولنس کفن۔ نَرِ کٔڑِو خبر، اَسہِ نے کلوم ترٛاوٕنۍ لوٚگ۔ بَڑِ بَڑِ لوٚگ وَدنہِ شیرِ خدا۔ کیٛازِ لوٚگ وَدنہِ؟ کُنہِ جایہِ بوٗز نہٕ شیرِ خدایَن۔ دَپان، پہلوے مُبارک۔ بِہِتھ ؤنِوا؟ پہلوے مُبارک۔ زیوٗٹھنس ساکھ۔ اَمہِ مُشکِلو وَنہِ لوٚگ۔ کُنہِ جنگس منٛز چھُنہٕ شیرِ خۄدا پتھر بیوٗٹھمُت۔ کُنہِ تٲریٖخس منٛز چھُنہٕ امیر المومنین پتھر بیوٗٹھمُت۔ اسماء بنت عمیس ونان، دوٚپُن، یُتھُے بہٕ سرٛان جاے ژایس، دوٚپُن، مولان ووٚن امام حسن مجتبیٰ ہس، دوٚپنکھ، اگر ؤدِو لٔج لٔج ؤتھِو۔ بیٚیہِ چھِ وصیت کٔرمٕژ۔ زاکھ۔ پہلوۍ مبارک زاکھ۔ مولا دیُت آلو، ؤلِو، دٮ۪دِ چھُو نا بُتھ وٕچھُن؟ تۄہہِ چھُو دٔلیٖل جناب۔ پہلوۍ مبارک زاکھ۔ سٲری آیہِ دٮ۪دِ بُتھ وٕچھنہِ، سٲری آیہِ۔ مگر تاریخ دپان، الا چھُنہٕ برونٛہہ یِوان مظلوٗمِ کربلا۔ دوٚپُس، حسین، ژےٚ چھُے نا دٮ۪دِ بُتھ وٕچھُن؟ امام حسین فرماوان، دوٚپُن، مےٚ چھُ دٮ۪دِ عادت کوٚرمُت۔ یہِ ٲس مےٚ آلو دِوان، بہٕ یِمہٕ تیٚلی، ییٚلہِ مےٚ دٮ۪د آلو دِیہِ۔ کیٛاہ تۄہہِ چھو جناب زہرا؟ تاریخ دپان، یِم کفنٕکۍ گنٛڈ آیہِ مُژراونہٕ۔ جناب زہرا تُجہِ نرِ۔ آلو دیُتُن حسین میانیو۔ ییٚلہِ امام حسین نزدیٖک آو، امام حسین ووٚتھُس، دوٚپنس، دٮ۪د، یُتھُے آلوا دی زٮ۪م کر۔ آ دٮ۪دِ یاے۔ دٮ۪د، مےٚ دیٖزِ یہِ آلو، مگر کمہِ ساتہٕ؟ ییٚلہِ کرنم پہرا علیس عباس۔ ییٚلہِ کڑن قبرِ منٛز اصغرس علی۔ اے میٲنۍ جوٲنی لٔگۍ نہٕ خدایا، شفیعن مےٚ یِہوٚے جناب زہرا، یِہوٚے نٲدۍ حضرت زہرا، اگر یتھ مجلس منٛز کانٛہہ بٮ۪مار، وُنی کوٚرُم أکۍ التماس، یِمن چھُ عزیز، عزیز بیٚنہِ بٮ۪مار۔ خدایا، شفیعن مےٚ یِہوٚے دود جناب۔ امام جعفر صادق فرماوان، دوٚپُن، ییٚلہِ نہٕ دود آسہِ ژلان، ییٚلہِ نہٕ دود آسہِ پلان، پتہٕ گژھِ خدایس توتہِ جناب پہلو شفیع۔ واے خدا! خدایا، شفیع، دود جناب۔ واے خدا! واے خدا! مرضن کرُکھ شفا، مکمل صحت کامل کٔرزٮ۪کھ عطا۔ امام حسین دوا خانُک کٔرزٮ۪کھ دوا۔ بس یہِ ییٚلہِ یہِ وقت ووت، اتھ شبِ عاشورا امام حسین چھُ اکہِ خیمہٕ نیران، حضرت زینب چھِ بیٚیہِ خیمہٕ نیران۔ اکہِ ساتہٕ آیہِ جناب زینب، عرض کوٚرُن، بایا، ژٕ کیٛازِ چھُکھ اکہِ خیمہٕ نیران، بیٚیہِ خیمہٕ اژان؟ ژٕ کیٛازِ چھُکھ یوٗت بے قرار؟ حسین مسافر۔ دپان سانہِ آیہِ کٔرِتھ جامہٕ۔ زار زار جناب زینب ودان۔ جناب زینب بڑِ بڑِ ودان۔ یہِ آیہِ نزدیٖک بٲیِس۔ امام حسین پوٚژھُس، زینب، ژٕ کیٛازِ یوٗت بڑِ بڑِ ودان؟ ژٕ کیٛازِ اوٚش ہاران؟ دوٚپنَس، مےٚ کتہِ پنُن پیران چھُ بایو۔ چھا بٮ۪مار دارا کس سوزِ؟ مگر یقیٖن کٔرِتھ دیُتُس گژھٮ۪س دوا۔ اَسہِ کَتھ ڈر؟ بٮ۪مارو مےٚ چھُنہٕ پٔکِتھ ہٮ۪کان۔ نہ، یُس چھُس بٮ۪مار دار، بٲنۍ بے حیا آسہِ کَڑان۔